اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ میلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم ٹاٹھیو بچو تُہۍ ٲسِو اصل پٲٹھۍ، اللہ تعالیٰ تھٲینو صحت و سلامت۔ آز چھُ اَسہِ وٕچھُن پرٛپوزِشن، یَتھ زَن کشمیٖری پٲٹھۍ چھِ وَنان مِلوُت۔ یہِ چھُ کٲشُر گرٛیمرُک اکھ حصہٕ۔ پرٛپوزِشن آسیو تۄہہِ پَیی اِنگلِش پٲٹھۍ کیٛاہ چھِ تَتھ وَنان۔ آز وٕچھو أسۍ کشمیٖری پٲٹھۍ تَتھ کیٛاہ چھِ وَنان۔ تَتھ چھِ وَنان مِلوُت۔ ؤلِو وٕچھو مِلوُت کیٛاہ گوٚو۔ مِلوُت گوٚو سُہ لفظ یُس زن ناوتٮ۪ن، اِشارٕ ناوتٮ۪ن یا یِمن ہِوٮ۪ن باقٕے بولن جُزن سۭتۍ لگان چھُ، یُتھُے یِمن ہُنٛد رِشتہٕ ہاوِ۔ بچو، پرٛپوزِشن چھو تۄہہِ پَیی یہِ کیٛاہ گوٚو۔ اِنگلِش پٲٹھۍ آسیو تۄہہِ واریاہ اصل پٲٹھۍ آمُت یہِ سمجھ۔ کشمیٖری پٲٹھۍ چھُ کہِ یہِ گوٚو سُہ لفظ یُس زن ناوتن، اِشارٕ ناوتن یا یِمن ہِوٮ۪ن باقٕے بولن جُزن سۭتۍ لگان چھُ۔ ؤلِو وٕچھو یِمن پٮ۪ٹھ مثال۔ نُصرت چھےٚ بیرٕ بیرٕ پکان۔ دوٲژِ منٛز چھےٚ سٮ۪ٹھاہ میٖل۔ پُلیٖس چھِ سۭتۍ سۭتۍ تلٲشی کران روزان۔ ہیٚرمٮ۪ن یِمن جُملن منٛز چھِ چھُ، تل، سۭتۍ، بیرٕ مِلوت۔ یِم کیٛاہ چھِ؟ یِمن چھُ پرٛپوزِشن ونان، یِم چھِ مِلوت۔ مِلوتٕکۍ قٕسم۔ مِلوتس چھِ قٕسم۔ مِلوتس چھِ واریاہ قٕسم۔ أسۍ وٕچھو ترٛےٚ قٕسم اَمِکۍ۔ گۄڈٕنیُک گوٚو مرکب مِلوُت، یَتھ زَن اِنگلِش پٲٹھۍ چھِ وَنان کمپاوُنٛڈ پرٛپوزِشن۔ بیٛاکھ گوٚو سادٕ مِلوت، سِمپٕل پرٛپوزِشن۔ دوٚگُن مِلوت، مطلب ڈبل پرٛپوزِشن۔ مرکب مِلوُت۔ مرکب مِلوتس منٛز چھِ یِم لفظ یِوان، مثال، اندر کُن، پتھ کُن، بیتر۔ سادٕ مِلوت۔ اتھ منٛز چھِ واریاہ لفظ استعمال سپدان، مثال، پٮ۪ٹھ، بۄن، پٮ۪ٹھ، بۄن، ذٔریعہٕ، منٛز، پتہٕ، بیتر۔ دوٚگُن مِلوُت۔ اتھ منٛز چھِ یِم لفظ یِوان، مثال، أنٛدرِمہِ طرفہٕ، برٛونٛہمہِ طرفہٕ، پٔتمہِ طرفہٕ۔ بچو، یہِ اوس مِلوُت۔ وۄمید چھم تۄہہِ آسیو یہِ پسنٛد آمُت۔ یہِ چھُ پرٛپوزِشن، مِلوُت چھُ اتھ کٲشِر پٲٹھۍ أسۍ ونان۔ وۄمید چھم تۄہہِ آسیو یہِ واریاہ زیادٕ پسنٛد آمُت۔ فی امان اللہ۔